بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو بچو۔ آز چھُ موضوع سون کٔتجہِ، بچہِ تہٕ اَلہٕ بیول۔ اَمِکۍ زٕ پیراگراف پٔرۍ اَسہِ راتھ، آز پَرو بیٚیہِ زٕ پیراگراف۔ جماعت چھِ نٔومہِ۔ ووورِس اوس چھانان ہمساے۔ وووُر کَتھ چھِ وَنان؟ یُس اَتھٕ سۭتۍ کپُر یا ژادر وونان آسہِ، تَس چھِ وَنان وووُر۔ چھانہٕ سٕنٛدِس مکانَس منٛز تہِ اوس منڈو تالوَس کُن کٔتجہِ اول۔ منڈو چھِ وَنان یُس دوٚیمہِ پورُک، لَرِ ہُنٛد دوٚیِم پور، اَکھ کَمرٕ تَتہِ سجٲیِتھ آسہِ، تَتھ چھِ وَنان منڈو تالو۔ چھان اوس یہِ اول نہناوان تہٕ نہناوان، مگر کٔتجہِ آسہٕ بیٚیہِ تہٕ بیٚیہِ شیران۔ نہناوُن گوٚو پھُٹراوان، سُہ اوس اَتھ والان، تہٕ مگر کٔتجہِ آسہٕ بیٚیہِ یِوان، تِم آسہٕ بیٚیہِ شیران۔ اَکہِ دۄہ تھوو چھانن یہِ کٔتجہِ اول مُلہٕ مَنجہِ نہنٲوِتھ۔ دَپان، اَکہِ دۄہ ہسا کوٚر تٔمۍ مُلہٕ مَنجے یہِ ختم، تٔمۍ پرٛوٹ یہِ۔ اَکھتُے پھُٹرٲوٕن أکِس کٔتجہِ بَچَس زنٛگ۔ سُہ بِچور روٗد سٲرسٕے وٲنٛسہِ لوٚنٛگ۔ دَپان، سُہ بِچور کیٛاہ روٗد؟ سُہ بَنیو لوٚنٛگ۔ مَنٛڈوَس کوٚرُن دارِ دروازٕ بنٛد تہٕ کٔتجن دیُتُن نہٕ اور اَژنہٕ۔ دَپان، اَتھ کَمرَس کوٚرُن، یُس دوٚیمہِ پورُک کَمرٕ أمِس سجٲیِتھ اوس، اَتھ کوٚرُن دارِ دروازٕ بنٛد تہٕ اور دیُتُن نہٕ کٔتجن اَژنہٕ کِہیٖنۍ۔ تِمو بنوو بدلٕے مکانَس منٛز اول تہٕ کوٚڑُکھ دۄہا دۄہا۔ تِمو کوٚڑ أتھی منٛز اکھ اکھ دۄہا۔ ہرُد وٲتِتھ گٔے تِم پنجاب۔ ییٚلہِ ہرُد ووت، تِم درٛاے بیٚیہِ پنجاب۔ نَوِ سونٛتہٕ ییٚلہِ کٔتجہِ کٔشیٖرِ ترنُک سَنٛز کوٚر، ییٚلہِ تِمو سَنٛز کوٚر کٔشیٖرِ ترنُک، سَنٛز گٔے تیٲری، ییٚلہِ اِنتظام تِمو کوٚر، تیٲری کٔرٕکھ کٔشیٖرِ ترنُک، لٔنٛگۍ کٔتجہِ بچن ووٚن ماجہِ۔ تٔمۍ چھانن کوٚر شوٹھن ٲلۍ ناش۔ تٔمۍ ہسا کوٚر اَسہِ ٲلۍ ناش، تٔمۍ شیٖرۍ أسۍ تَتہِ کٔڑِتھ۔ اَکھتُے کوٚرنَس بہٕ لوٚنٛگ، بہٕ کوٚرنَس لوٚنٛگ تہٕ سُہ چھُ ظٲلِم۔ تٔمِس گوٚژھ سزا میلُن، تٔمِس گوٚژھ سزا میلُن۔ ماجہِ ووٚننَس، مےٚ چھُ تَمیُک بنٛدوبست کوٚرمُت۔ کٔشیٖرِ وٲتِتھٕے گٔیہِ یِم کٔتجہِ چھانہٕ سٕنٛدِس آنٛگنَس منٛز۔ مَنٛڈوَس وُچھُکھ دارِ دروازٕ بنٛد۔ ییٚلہِ یُس لَرِ ہُنٛد دوٚیِم پور سجٲیِتھ اوس، کَمرٕ سجٲیِتھ اوس، اَتھ وُچھُکھ دارِ دروازٕ بنٛد۔ چھانَس کَلہٕ پیٖٹھۍ گَتھ پَکھو منٛز پیوٚو اَکھ اَلہٕ بیول۔ یِمو کوٚر چھانَس کَلہٕ پیٖٹھۍ گَتھ، أمِس پَکھو مٔنٛزۍ کیٛاہ پیوٚو أمِس؟ اَلہٕ بیول پھوٚل۔ چھانہٕ سٕنٛدِس حلمَس منٛز۔ کَس سٕنٛدِس حلمَس منٛز؟ چھانہٕ سٕنٛدِس حلمَس منٛز۔ چھان گوٚو خۄش تہٕ بیول پھوٚل ووٚوُن وارِ منٛز۔ دَپان، چھان ییٚلہِ خۄش گوٚژھ، تٔمۍ کیٛاہ کوٚر؟ تٔمۍ ووٚو یہِ وارِ منٛز یہِ بیول پھوٚل۔